ییٚلہِ اِنسانس یہِ مقام چھُ یِوان، پتہٕ چھُ گۄناہ أمِس نِش ژلان، نہ کہِ یہِ گۄناہ۔ ییٚلہِ أمِس مقامِ حضوٗری حٲصِل چھُ گژھان، ییٚلہِ یہِ وٲصِل چھُ گژھان، ییٚلہِ یہِ فنا فی رسول کِس مقامس چھُ واتان، چھُ ہر وقتہٕ آسان کتھ؟ دربارِ رسالتس منٛزٕے حٲضِر۔ سون عقیٖدٕ چھُنہٕ کہِ سُہ چھُ اَسہِ نِش حٲضِر۔ أسۍ کٕم گٔے؟ سٲنۍ کیٛاہ اوقات چھِ؟ حضور یِن اَسہِ نِش حٲضِر، بلکہ ہم ان کے غلام ہیں، ہم ان کے دربار میں حاضر۔ کتھ آیا سمجھ؟ بہٕ اوسُس دپان، پتہٕ ووٚنُکھ تتھ منٛز، چونکہ تِہُنٛد عقیٖدٕ چھُ بس تِہنٛز حیٲتی چھِ منحصر قبرِ انورس تام۔ نہ، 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 سون عقیٖدٕ، سون حیات النبی یُک یُس عقیٖدٕ چھُنا، یہِ چھُ منحصر۔ یعنی تِم چھِ دپان بس یُس روحی شریف چھُنا، سُہ چھُ جمع کٔرِتھ ییٚتھی یوت۔ کتہِ؟ ییٚتھی۔ اور امہِ پتہٕ چھِ یِم باقٕے اجسادٕکۍ تان چھِ، یِمن منٛز چھنہٕ کانٛہہ صوٗرت۔ سون حیات النبی یُس عقیٖدٕ چھُ، أسۍ چھِ دپان، ییٚلہِ مدینہ طیبہس منٛز تِمو انگوشت شریف سۭتۍ اشارٕ کوٚر نا، چاہے زوٗنہِ کیٛاہ گٔے؟ ہاں، أسۍ چھِ اَمے حیات النبی قٲیِل۔ آج بھی اگر حضور چاہے اپنی لحد میں اپنے ہاتھ مبارک کو اوپر کر کے انگشت سے اشارہ کرے، از تہِ ہیٚکہِ پننِس شِکمس چیٖر دِتھ حضور۔ یہ ہمارا عقیدہ ہے، یُس اعلیٰ حضرتو چھُ فرمومُت۔ آز چھِ کینٛہہ مولوی صٲب اَپٲرۍ یَپٲرۍ نژان، تِم چھِ دَپان، "وہ گیا تو یہ گیا۔" ییٚلہِ نہٕ کِتاب پٔرِتھ فِکرِ تٔر، کرو کیٛاہ؟ کِتاب پٔرِتھ فِکرِ تٔر۔ تِم چھِ دَپان، "ہے، ییٚتہِ تہِ چھُ فلٲنی بُزرگ، فلٲنۍ مکتب فِکرُک، یہِ چھُ برٛونٛہہ گوٚمُت۔" کتھ آیا سمجھ؟ امام احمد رضا چھِ پتھ۔ ہاں، مگر میٲنۍ کتھ چھِ واریاہ موٚٹ تہٕ بٔڑ۔ میٲنۍ کتھ چھِ واریاہ موٚٹ تہِ تہٕ بٔڑ تہِ، یہِ چھِ واریاہ سخت تہِ۔ یہِ ییٚلہِ بہٕ ونان چھُس، مُشکلات چھِ گژھان۔ بہٕ چھُس دپان، نہ حظ، یہِ گوٚو فلٲنی بُزرگ، فلٲنی مکتبِ فکر، تو چھوڑ پننہِ مسلکٕکۍ بُزرگ، جامی، رومی، غزالی، ہلال، رومی۔ کتھ آیا سمجھ؟ ہاں، عشقس منٛز یِہُنٛد مقام کیٛاہ یِمن مُبارک، مگر ادبس منٛز چھُ امام احمد رضا یِمن تہِ برٛونٛہہ۔ کتھ آیا سمجھ؟ نہیں، میں اسی پر بحث نہیں کرتا ہوں۔ بہٕ چھُس نہٕ ہوٲیی کتھ کران کینٛہہ۔ میرے پاس مکمل دلائل ہے اس پر۔ بس اکھ دلیل دِمہٕ بہٕ، اس کے بعد میں بس کرتا ہوں۔ بوٗزِو، یُس چھُنا ہلال رومی، ہلال رومی، یہِ اوس بٲطنی یارو منٛز اکھ یار۔ بٲطنی یارو منٛز ژور یار۔ أمۍ کوٚر اَکہِ دۄہ کٲم، أمۍ لیوٚکھ حضوٗرن نعت۔ حضوٗرن لیوٚکھُن نعت۔ یُتھُے نعت لیکھان لیکھان گوٚو، اَتھ منٛز لیوٚکھُن اکھ چیٖز۔ یہِ نعت لیکھِتھ ترٛووُن آرام۔ یُتھُے آرام ترٛووُن، آرامس سۭتی اَتہِ وُچھُن محشر گوٚمُت برپا۔ اَتہِ گٔے کرٛٮ۪کھ۔ دوٚپُکھ، ہلال رومی چھُکھ ژوٚٹمُت عشقہٕ کہِ دفتر منٛز، یہِ چھُ خٲرجی۔ یہِ چھُ خٲرجی۔ آو اورٕ کانٛہہ، أمۍ کوٚرُس معلوٗم، دوٚپُس، "دٔلیٖل کیٛاہ؟" دوٚپنَس، "دراصل چھِ کَتھ، أمۍ چھُ کالہٕ نعت لیوٚکھمُت۔ نعت لیکھنَس منٛز چھُ أمِس تشبیہ دِنَس منٛز کیٛاہ غلطی گٔمٕژ؟ أمۍ چھُ لیوٚکھمُت، آبروی او ہلالِ عید است۔" دوٚپُن، محبوٗب سٕنٛدۍ یِم ابروی شریٖف، یِم چھِ شوال کہِ ژٔنٛدرٕ۔ یِم چھِ شوالُک ژٔنٛدٕر۔ دوٚپنَس، أمِس چھِ بے ادبی گٔمٕژ۔ نہ حظ، دٔلیٖل کیٛاہ؟ دَپان، أمِس ییٚلہِ نعت اوس لیکھان، أمِس ٲس تشبیہ دِنۍ، یِم پایہِ نازن ناخوٗن چھِ، ییٚمہِ ساتہٕ حضوٗر یِم تراشان چھِ۔ یِم تراشان، یِہٕنٛز صوٗرت چھِ بنان شوال کہِ ژٔنٛدرٕکۍ پٲٹھۍ۔ یہِ چھُ سیوٚدُے ہوٚتہِ پٮ۪ٹھ کھوٚتمُت ہوٚت۔ پتہٕ ہتو نبیو، تلو نبیو، واے نبیو، ہاں؟ تِمن دیُتُتھ خانس نار نبیو۔ کیا تماشا ہے یہ؟ یہِ چھا دربارِ رسالتُک ادب؟ یہِ چھا نبی کریم صلی اللہ علیہ وسلم ہٕنٛدِ دربار؟